یعنی دۄیہِ تٕرٛہَن گٲنٛٹَن منٛز میوٗل اَسہِ دۄن گٲنٛٹَن پاوَر تُہۍ وٕچھِو کۭژاہ زیادتی چھِ اَسہِ سۭتۍ اَتھ چھُ حل مگر آفِسَر چھِنہٕ اَسہِ تاوُن کَران کینٛہہ تِم چھِنہٕ سٲنۍ أسۍ گٔے آفِسَر وُے اٮ۪پروچ کَنسٲرٕن اٮ۪س سی وُے اٮ۪پروچ اٮ۪گزَنس آلسو اٮ۪پلِکیشَن تحریٖری ترٛوو اَسہِ تِمَن لیکھِتھ تُہۍ کٔرِو کٲم مہربٲنی کٔرِتھ چھُ تَمام دُنیِہُک لوڈ ترٛوومُت چھُکھ دِلہِ ناگ گرٛڈَس پٮ۪ٹھ اَسہِ دوٚپ تِمَن کَم اَز کَم 10-20 میگا واٹ کٔرۍتو تُہۍ کَم تۄہہِ چھُو اَمر گڑھَس گُنجٲیِش سوپور سٮ۪کَنٛڈ کٔرۍتو تُہۍ شِفٹ اَتھ پٮ۪ٹھ اَمر گڑھ گرٛڈَس پٮ۪ٹھ سو دیٹ 10-20 میگا واٹ بَچہٕ ہن أسۍ گژھو ٹُو سَم اٮ۪کٕسٹٮ۪نٛٹ مِلہِ اَسہِ رِلیٖف یِم تہِ یہِ پرٛابلِم یَتھ موٚکوٗرِتھ پٔتمیو لگ بگ 6 رٮ۪تو پٮ۪ٹھ چاہے پاوَر کَٹَلمٮ۪نٛٹمو بَنٲو شِڈوٗل بَنووُکھ اَسہِ چھُنہٕ شِڈوٗل مُطٲبِق زٕہٕنۍ پاوَر حتاکہِ أسۍ گٔیہِ عوٲمی وفدٕ کِس صوٗرتَس منٛز اٮ۪س سی نارتھَس نِش تہِ اٮ۪کزِنَر سَپلَنس نِش سَپلَنس نِش لیکِن تِمو ہیوٚک نہٕ اَسہِ خٲطرٕ کانٛہہ جواب دِنہٕ نہ کوٚرُکھ سٲنۍ کَتہِ پٮ۪ٹھ کانٛہہ دوٗر آز تانۍ تہِ ہیوٚک نہٕ تِمو سٲنۍ یہِ پرٛابلِم حل کٔرِتھ ییٚلہِ کہِ اَسہِ چھُنہٕ زٕہٕنۍ تہِ آسان أڑِس گٲنٛٹَس کَنٹِنیوٗ پاوَر اور بدقٕسمٕتی یہِ چیٖز یُس رِسیٖوِنٛگ سِٹیجَر پوٚت کھا چھُ اگر اَتِچ حالت واقعی اَتھ سام ہٮ۪نہٕ اَمِکۍ یِمَن ٹرٛانَسفارمَر حالت یہِ سام ہٮ۪نہٕ یِم ٹرٛانَسفارمَر چھِنہٕ قٲبلہِ کار تہِ روٗدۍ نہٕ کِہیٖنۍ اور آفِسَر چھُنہٕ کٕہٕنۍ تہِ اَتھ مُتعلِق مُنِس تانۍ یِمَن ہیٚکہِ یہِ ٹھیٖک کٔرِتھ تاکہِ اَسہِ گژھِ نہٕ یہِ پرٛابلِم کِہیٖنۍ 5 مِنٹ چھِ پاوَر آسان 10 مِنٹہِ باد چھِ آسان نِمُت بیٚیہِ واپَس اگر سنٛگراما اوس الگ نوپوٗرا ڈٔٹ کیٛازِ نوپوٗرا سٹہ یہِ سٔروِس روڈ کیٛازِ ترٛووُس تَتھ پٮ۪ٹھ یہِ کیٛازِ ٹرٛانسفارمَرَس پٮ۪ٹھ کیٛازِ ترٛووُس اگر اَسہِ اوس 10 مِنٹ روزان 5 مِنٹَن ضوٚرَتھ اَسہِ چھِنہٕ روزان اَز 2 مِنٹَن کِہیٖنۍ یہِ چھِ کٲشِر ذاتیات خٲلی نوپوٗرِس کَران اگر أسۍ اِنجیٖنَر چھُ یا اٮ۪س سی چھُ تِم کیٛازِ آیہِ یَتھ پُلیٖس ڈِپاٹمٮ۪نٛٹ آو ییٚتہِ تھٔدٕر تِم بِچار آو ییٚتہِ تھٔدٕر روڈ کیٛازِ گوٚو بنٛد تِمو بوٗز سُہ مُطالبہٕ تِم بیٚٹھیٛا کُرسی پٮ۪ٹھ سِگریٹ چھےٚ چاے چیٚنۍ تِم چھا کانٛہہ خیالا گژھان ہورٕ یِیَکھ پَتہٕ بوٚڑ اَفسَر آسہِ چیٖف اِنجیٖنَر یہِ سرینگرَس پٮ۪ٹھ تَتھ تھاوُن چایہِ پٮ۪ٹھ ٹیبلَس پٮ۪ٹھ کَرنَس رٲج اَسہِ چھِ ہُتہِ کَران یہِ ییٚتہِ چھِ کَران یہِ لوڈ چھُ تِم بیٚیہِ گَرَن خبرہ تِم چھا ہیٖٹَر بَیرَن چَلان تِم لٔگۍ پَتہٕ یہِ نَرِ پٮ۪ٹھ ؤسِتھ اگر ہیٖٹَر گَرِ آسٮ۪کھ نہٕ اَسہِ کیٛاہ ژوٗر کٔر اَسہِ حظ چھُ یَژھان شَما چھُ وٕنکٮ۪س شَما فی دُکاندار چھِ وٕنکٮ۪س شَما کَران وٕنکٮ۪س روپٲرِس یِم چھا وٕچھان نہ ییٚتہِ گُنٛڈٕ ییٚتہِ اَسہِ چھُنہٕ آو تِم چھِ یِوان سِٹیجَس پٮ۪ٹھ یِم چھا وٕچھان نہ ییٚتہِ گُنٛڈٕ ییٚتہِ اَسہِ چھُنہٕ آو تِم چھِ یِوان سِٹیجَس پٮ۪ٹھ